السلام علیکم سٹوڈنٹس، آز چھُ اَسہِ ٹینسُک پارٹ 2 ویڈیو۔ ؤلِو کرو شروٗع۔ سُہ ٹینس چھُ، اَتھ منٛز چھُ پریزنٹ، پاسٹ تہٕ فیوٗچر۔ پریزنٹ گوٚو یُس کرنٹلی وٕنکیٚس چھُ آسان، فار ایگزامپل، أسۍ چھِ وٕنکیٚس پران، گوٚو یَتھ چھِ وَنان زمانہِ حاضر، یُس وٕنکیٚس چھِ أسۍ کینٛہہ کران، وٕنکیٚس یہِ تہِ چھُ گژھان، سُہ چھُ پریزنٹس منٛز گژھان۔ پاسٹ گوٚو یُس وٕنکیٚس یُس چھُ، وٕنکہِ پتھ کُن یہِ گوٚو، راتھ، پَرُس، مطلب last year, last month, yesterday, سُہ چھُ سورُے یِوان پاسٹ، گُزرا ہوا زمانہ، یہِ چھُ آسان گوٚمُت، یہِ گوٚو، یہِ چھُ چلان، پریزنٹ چھُ چلان۔ تہٕ فیوٗچر چھُ وُنہِ یِنَے، آنے والا زمانہ، فار ایگزامپل ٹُمارو، پگاہ، نیکسٹ منتھ۔ نیکسٹ منتھ کُس گوٚو؟ بیٛاکھ رٮ۪تھ یُس یِنہٕ وول چھُ، نیکسٹ یِیر یُس بیٛاکھ ؤری یِنہٕ وول چھُ، سُہ چھُ فیوٗچر۔ ہوپ یہِ چھُ کلیئر، پریزنٹ گوٚو حاضر یُس وٕنکیٚس چھُ آسان، پریزنٹ زمانہٕ، پاسٹ گوٚو یُس گوٚمُت چھُ، فیوٗچر گوٚو یُس یِنہٕ وول چھُ۔ اَمہِ پتہٕ دیُتوٕ تۄہہِ مےٚ سُہ، اَمیُک یُس یہِ سۄ فارمولا ٲس ٹینسہٕ، سُہ آسہِ تۄہہِ لیٚچھمٕژ، سۄ آسِوٕ تۄہہِ یاد تھٲومٕژ۔ تہٕ وۄنۍ پَرو أسۍ اَکہِ اَکہِ۔ گۄڈٕنٮ۪تھ چھُ اَسہِ پَرُن سِمپٕل پریزنٹ۔ سِمپٕل پریزنٹس منٛز اگر تۄہہِ یاد آسِوٕ تھوٚومُت، تَتھ منٛز چھُ لَگان subject plus verb in the first form۔ تی چھِ حظ لَگان؟ سبجیکٹ کیٛاہ گوٚو؟ سبجیکٹ کیٛاہ ووٚن مےٚ گوٚو؟ سبجیکٹ گوٚو سُہ پرسن یا کانٛہہ اوبجیکٹ یُس کٲم چھُ کران، یُس کٲم چھُ کران۔ گوٚو سبجیکٹ کیٛاہ گوٚو؟ یُس کٲم چھُ کران۔ تہٕ ؤرٕب چھو تۄہہِ پَیی، یہِ چھُ ہاوان اَسہِ کینٛہہ ایکشن۔ تی چھُ ہاوان۔ فار ایگزامپل، أسۍ دِمو سِمپٕل پریزنٹٕچ وۄنۍ ایگزامپل۔ راجوٗ کُکس۔ راجوٗ کُکس۔ یُس یہِ راجوٗ چھُ، یہِ کیٛاہ چھُ؟ یِہوے چھُ سبجیکٹ، تِکیٛازِ یِہوے چھُ کٲم کران۔ کٲم کُس چھُ کران؟ راجوٗ۔ کیٛاہ کٲم چھُ کران؟ کُکس۔ یہِ چھُ رَنان۔ ایکشن، کٲم چھُنہ کران۔ یہِ گوٚو ؤرٕب تہٕ یہِ گوٚو سبجیکٹ۔ وۄنۍ کِس ؤرٕب چھُ یہِ راجوٗ؟ یہِ چھُ سِنگیوٗلر۔ اَسہِ پوٚر آلریڈی، یُس سِنگیوٗلر چھُ آسان، تَس سۭتۍ لگان سِنگیوٗلر ؤرٕب۔ یُس پٕلوٗرل سبجیکٹ آسہِ، تَس سۭتۍ لگہِ پٕلوٗرل۔ راجوٗ چھُ اکھ نفر، یہِ چھُ اَکٕے، اَتھ سۭتۍ چھُ لگان سِنگیوٗلر۔ ییٚلہِ s لگاوو أسۍ لاسٹس ؤربس، سُہ چھُ بنان سِنگیوٗلر۔ گوٚو اَتھ سۭتۍ لوٚگ کیٛاہ؟ راجوٗ چھُ سبجیکٹ تہٕ verb in the first form چھُ یہِ بیٚیہِ یہِ کُکس۔ یُس یہِ کُک چھُ، کُک، کُکس، یہِ چھِ verb in the first form۔ یہِ چھِ فٔسٹ فارم ؤربٕچ۔ گوٚو أسۍ وَنو یہِ چھِ سِمپٕل پریزنٹس کیٛاہ؟ ایگزامپل۔ وۄنۍ لیکھو بیٛاکھ ایگزامپل۔ گٔرلٕز کُک یہِ حظ کِنہٕ کُکٕز؟ گٔرلٕز کیٛاہ چھُ؟ پٕلوٗرل، یِم چھِ گُتٕلۍ، اَتھ سۭتۍ لَگہِ plural verb cook۔ Girls cook۔ Subject plus verb in the first form۔ Cook چھُ verb in the first form۔ گوٚو گٔرلٕز کُک گوٚو verb in the first form۔ چھِ سِمپٕل، یہِ چھُ سِمپٕل پریزنٹ أسۍ پَران، ہاں؟ Simple present. اَتھ چھُ سُہ بیٛاکھ ناو، تَتھ چھِ وَنان present indefinite. Present indefinite. Indefinite کیٛازِ چھُ آسان یہِ؟ تِکیٛازِ أکیٛاہ اَسہِ لیوٚکھمُت راجوٗ کُکُس۔ راجوٗ چھُ رَنان، مگر تہِ چھَنہٕ پَیی کیٛاہ چھُ رَنان، کَمہِ ساتہٕ چھُ رَنان۔ اَتھ منٛز چھُنہٕ آسان یہِ ڈیفِنِٹ، نہ چھُ ٹایمٕے آسان، نہ چھُ آسان یہِ پَیی کیٛاہ چھُ رَنان، نہ چھُ آسان پَیی یہِ کَتہِ کَمہِ ساتہٕ چھُ رَنان۔ یِتھَے کٲٹھۍ گٔرلٕز کُک گوٚو، اَتھ منٛز چھُ اَوَے اِنڈِفِنِٹ آسان، پَے چھَنہٕ آسان پوٗرٕ کینٛہہ سٮ۪نٹٮ۪نسَس مُتعلِق کینٛہہ۔ اَمہِ پَتہٕ گوٚو اَمیُک یوٗزیج، مطلب کَتٮ۪ن کَتٮ۪ن چھُ استعمال گژھان۔ پریزنٹ سِمپٕل یُس چھُ، سُہ کَتٮ۪ن کَتٮ۪ن گژھِ استعمال؟ گۄڈٕنٮ۪تھ تھٲیِو تُہۍ یاد، یہِ چھُ گژھان ہیبچُوَل ایکشن یِم آسن، ہیبچُوَل ایکشنز۔ ہیبچُوَل ایکشنز گٔے تِم ایکشن یِم تُہۍ تقریٖباً ٲسِو ڈیلی، یُس تۄہہِ عادت چھُو آسان، یُس تۄہہِ عادت چھُو آسان، سُہ یِم تہِ تُہۍ تَمہِ کینٛہہ ہیبچُوَل ایکشنن ہٕنٛز کی وٲڈ تھٲیِو تُہۍ یاد۔ کی وٲڈٕز مطلب گوٚو، اَمہِ سۭتۍ تَریو تۄہہِ فِکرِ، اگر سٮ۪نٹٮ۪نسَس منٛز آسہِ، تۄہہِ تَریو سیوٚد فِکرِ زِ یہِ ہسا چھُ سِمپٕل پریزنٹ۔ آفن، یوٗجولی، Every day, always. یہِ کیٛاہ چھُ؟ یِم چھِ سارے تقریٖباً آفٕن، یوٗجؤلی، ایوری ڈے، پرٛٮ۪تھ دۄہ، آلویز، ہمیشہِ، اکثر۔ گوٚو، یِم چھِ کی ٹٔرمہٕ کیٛاہ؟ اگر ییٚمہِ ساتہٕ تہِ تُہۍ یِم سینٹینسَس منٛز وٕچھِو، ایوری ڈے، یوٗجؤلی، آلویز، تُہۍ گٔژھِو یہِ وٕچھُن، یِم چھِ ہیبچُوَل ایکشن، تہٕ ہیبچُوَل ایکشنَن سۭتۍ چھُ لگان سِمپٕل پرٛیزنٹ، تہٕ سِمپٕل پرٛیزنٹَس سۭتۍ چھُ لگان سبجکٹ تہٕ verb in the first form۔ ٹھیٖک چھا؟ أسۍ دِمو یَتھ ہیبچُوَل ایکشنَس ایگزامپل۔ We cook every day. Every day آوا گۄڈٕنیتھٕے؟ ییٚلہِ ایوری ڈے آو، تۄہہِ تَروٕ پانَے فِکرِ، یہِ چھُ یہِ verb simple present, simple present. شاباش۔ ییٚلہِ وۄنۍ توٚروٕ تۄہہِ فِکرِ، یہِ چھُ ایوری ڈے، وٕچھِو تۄہہِ، یہِ چھِ کی ٹٔرم، یہِ ہسا چھُ سِمپٕل پرٛیزنٹ۔ تیٚلہِ کیٛاہ لَگہِ اَتھ سۭتۍ ؤرٕب؟ First form, cook. اچھا، کُکٕز کیٛازِ لیوٚکھ نہٕ؟ کُکٕز لیوٚکھ نہٕ تِکیٛازِ یورٕ چھُ پٕلیوٗرَل، سبجکٹ چھُ پٕلیوٗرَل، ہم، وی۔ گوٚو ییٚلہِ پٕلیوٗرَل اوس، ییٚتٮ۪ن تہِ لوٚگ ؤرٕب پٕلیوٗرَل، کُک ایوری ڈے۔ تورا فِکرِ؟ شاباش۔ بیٛاکھ ایگزامپل، I often go to the cinema. I often go to the cinema. I کیٛاہ چھُ ییٚتٮ۪ن؟ سبجکٹ۔ آفن چھِ کی ٹٔرم، چھِنہ؟ ہیبچُوَل ایکشن۔ گو کیٛاہ چھُ؟ ؤرٕب۔ مگر وۄنۍ دِیِو تُہۍ نظر، ییٚتٮ۪ن گوٚژھ لَگُن گوز، GOES۔ کیٛازِ؟ I ہسا چھُس بہٕ، I چھُس بہٕ، مگر یہِ چھُ سِنٛگیوٗلَر، اَکَے۔ سِنٛگیوٗلَرَس سۭتۍ گوٚژھ لَگُن سِنٛگیوٗلَر، گوز، ES لاسٹَس۔ گوز چھُ پٕلیوٗرَل۔ مگر مےٚ تھوٚو تۄہہِ یَوٕ ؤنِتھ، I تہٕ یوٗ چھِ ایٚکسیپشن، I تہٕ یوٗ چھِ ایٚکسیپشن۔ تِمن سۭتۍ چھِ ہمیشہِ لگان پٕلیوٗرَل۔ اَوَے لوٚگ نہٕ ییٚتٮ۪ن گوز کینٛہہ۔ اَتہِ ووٚنُکھ، I often go to the cinema. گو، یہِ چھُ verb in the first form. Second ٲس اَتھ وٮ۪نٛٹ۔ أسۍ ہٮ۪کو لیکھِتھ، I often went to the cinema. No. کیٛازِ آفن؟ کی ٹٔرم چھُ آفن ییٚتٮ۪ن۔ اَسہِ توٚر فِکرِ، یہِ چھُ سِمپٕل پرٛیزنٹ۔ اَسہِ ہسا لگان verb in the first form اَتھ منٛز۔ گوٚو، گو ٹُو the cinema. ٹھیٖک؟ اچھا۔ بیٚیہِ چھُ لگان یہِ فیکٹ آسہِ کینٛہہ، جنرل ٹرٛوتھ چھُ آسان یا ساینٹِفِک فیکٹ چھِ آسان۔ For example, Earth rotates around the sun. Earth، زٔمیٖن، روٹیٹٕز، سبجکٹ، یہِ کیٛاہ چھُ؟ ؤرٕب۔ ES لوٚگُس، تَمیُک مطلب زٔمیٖن کیٛاہ چھُ؟ سِنٛگیوٗلَر۔ زٔمیٖن چھَنہ اَکٕے، سِنٛگیوٗلَر، اَتھ سۭتۍ لوٚگ اَوَے سِنٛگیوٗلَر۔ Around the sun. گوٚو subject plus verb in the first form، یہِ چھُ verb in the first form، rotates۔ ٹھیٖک چھا؟ Around the sun. یِتھَے کٔنۍ چھُ واریاہ ایگزامپل ہیٚکِو تُہۍ نِتھ، 4 + 4 is 8، یا honesty is the best policy, is چھُ یِہوٚے چھُ پرٛیزنٹ ہیلپِنگ ؤرٕب، اَتھ سۭتۍ چھُ لگان۔ گوٚو یہِ اوس پرٛیزنٹ سِمپل، پرٛیزنٹ سِمپل۔ اَمہِ پتہٕ چھُ پاسٹ سِمپل یا سِمپل پاسٹ۔ ہۄتھ سۭتۍ اوس اَسہِ پَیی، ہۄتھ سۭتۍ اوس سبجکٹ تہٕ verb in the first form، یَتھ سۭتۍ چھِ لَگان verb in the second form، verb in the پاسٹَس سۭتۍ۔ کیٛاہ؟ Teacher taught، أتی چھُ تھاوُن خیال، the students۔ Teacher subject چھا؟ ٹیٖچر اَکَے، ٹاٹ کَمِچ دوٚیِم فارم؟ ٹیٖچ۔ ٹیٖچ چھُنہ ٹیٖچ؟ ٹیٖچٕز دوٚیِم فارم، یہِ تِکیٛازِ یَتھ سۭتۍ چھُ لَگان دوٚیِم فارم۔ ٹاٹ the students, یَتھ پٮ۪ٹھ چھُ کَرُن فوکس سورُے۔ کَمِچ دوٚیِم فارم؟ ؤربٕچ، ؤربٕچ سیکنڈ فارم چھُ ٹاٹ۔ ٹھیٖک چھِ حظ؟ کلیئر؟ پٔکِو۔ I forgot my wallet. I subject، forgot کیٛاہ چھُ؟ Verb in the second form، تِکیٛازِ اَتھ چھُ گۄڈٕنِچ فارگیٹ، فارگیٹ، دوٚیِم چھُ فارگاٹ۔ Subject plus verb in the second form. Clear? بیٛاکھ، I saw a movie yesterday. Yesterday کیٛاہ ووٚنوُ تۄہہِ؟ یہِ کیٛاہ چھُ؟ کی وٲڈ کَمیُک؟ پاسٹ۔ کی وٲڈ لیکھِ نہٕ اَسہِ وٕنہِ کینٛہہ۔ اَکھ سیکنڈ، بہٕ دِمہو تۄہہِ کی وٲڈ یَتھ۔ کی وٲڈ لیکھِو تُہۍ یسٹرڈے، پاسٹُک، راتھ، لاسٹ یِیر، last month, last night. یِم چھِ کی وٲڈ کیٛاہ؟ ییٚمہِ ساتہٕ تُہۍ یِم وٕچھِو تُہۍ yesterday, last year, last month, last night, تُہۍ ؤنِو یہِ ہسا چھِ کیٛاہ؟ سِمپل پاسٹس منٛز، یہِ چھُ پاسٹس منٛز۔ یسٹرڈے گوٚو I saw, I subject saw۔ اَتھ کیٛاہ گۄڈٕنِچ فارم؟ سی۔ سی گوٚو، سی کَس سۭتۍ لَگہِ ہا؟ سِمپل پرٛیزنٹس سۭتۍ، مگر یہِ چھُنہ پاسٹ، اَتھ سۭتۍ لَگہِ saw, verb in the second form. ٹھیٖک؟ وۄنۍ تھٲیِو تُہۍ اَکھ چیٖز ییٚتٮ۪ن یاد، ٹٔرمہٕ زٕ چھِ، سِنس تہٕ بیٚیہِ فار۔ سِنس کَتٮ۪ن لَگان، فار کَتٮ۪ن لَگان؟ سِنس کَتٮ۪ن لَگان تہٕ فار کَتٮ۪ن لَگان؟ یُس یہِ سِنس چھُ، یہِ چھُ لَگان پویِنٛٹ آف ٹایم۔ پویِنٛٹ آف ٹایم، یہِ چھُ ہاوان کینٛہہ پویِنٛٹ ٹایمُک، پویِنٛٹ اَکھ۔ For example, since 8 o'clock. Since 1950۔ 1950 8 o'clock، یہِ چھُ اَکھ ٹایم، پویِنٛٹ آف ٹایم۔ 1950، 8 بجہِ۔ یُس یہِ فار چھُ، یہِ چھُ لَگان پیٖریڈ آف ٹایم سۭتۍ۔ کَتھ؟ Period of. یہِ چھُ آسان برابر اَکھ period. I have been working for 2 years یا 2 months, for 15 minutes. Period of time. Period, یہِ چھُ 2 یِیر چھُ، یہِ چھُ پیٖریڈ آف ٹایم۔ چھُنہٕ حظ پیٖریڈ اکھ، 2 ؤری۔ اَتھ 2 ؤرین منٛز چھِ 24 رٮ۪تھ یِوان، یِتھَے کٲٹھۍ چھُ 2 منتھ، 2 رٮ۪تھ، اَتھ منٛز چھِ یِوان 60 دۄہ، یِتھَے کٲٹھۍ چھِ 15 مِنٹٕس۔ مگر یہِ چھِ 8 o'clock، مےٚ ہسا سَمکھِ ژےٚ 8 بجہِ، یا مےٚ ہسا ووت کٲم کران سِنٕس 8 o'clock، یہِ چھُ اکھ پویِنٛٹ آف ٹایم۔ گوٚو تُہۍ تھٲیِو یاد، یُس یہِ سِنٕس چھُ، یہِ چھُ لگان پویِنٛٹ آف ٹایم، فار چھُ لگان period of time. Period of time چھِ أسۍ سیوٚد ہٮ۪کان، مطلب سُہ چھُ آسان اکھ پیٖریڈ آف ٹایم، ہُہ چھُ آسان پویِنٛٹ آف ٹایم۔ اَمہِ پتہٕ لیکھِو تُہۍ فیوٗچر، سِمپل فیوٗچر یا فیوٗچر سِمپل۔ اَتھ سۭتۍ چھِ لگان، تۄہہِ چھو پَیی، subject, will, shall plus verb in the بیٚیہِ فٔسٹ فارم۔ ٹھیٖک چھا؟ دیٖتو ایگزامپل۔ I shall go. He will go. I shall go. Go کیٛاہ چھُ؟ Verb in the first form. اَتھ کیٛاہ چھُ دوٚیِم فارم؟ وٮ۪نٛٹ، چھُنہٕ حظ؟ گو، وٮ۪نٛٹ، گان۔ گوٚو اَسہِ کیٛاہ لٔج یَتھ؟ Verb in the first form. بیٚیہِ لوگُس شَل یا وِل تہٕ بیٚیہِ سبجکٹ I. I یَس سۭتۍ، یہِ چھُ پٕلیوٗرَل، اَتھ سۭتۍ لوٚگ، I چھُ اَصلی سِنٛگیوٗلَر، مگر یہِ چھُ یِوان، اَتھ سۭتۍ چھُ ہمیشہِ پٕلیوٗرَل لَگان، اَوَے لوٚگ اَتھ سۭتۍ گو۔ I shall go. گوٚو ہی۔ اچھا، تہٕ شَل تہٕ وِل، شَل کَتٮ۪ن لَگہِ، وِل کَتٮ۪ن لَگہِ؟ شَل یُس پرٛزَنٹ اِنٛگلِش چھُ، تَتھ منٛز چھُنہٕ تقریٖباً شَل وۄنۍ استعمال گژھان، نَتہٕ اوس یہِ لَگان، یُس یہِ شَل اوس، یہِ اوس لَگان فٔسٹ پٔرسَنَس سۭتۍ۔ فٔسٹ، I گوٚو فٔسٹ پٔرسَن۔ تہٕ یُس یہِ وِل اوس، یہِ اوس لَگان سیکنڈ۔ تہٕ مگر آز چھُ لَگان تقریٖباً پرٛٮ۪تھ کُنہِ سۭتۍ وۄنۍ وِلٕے۔ آز چھُ تقریٖباً گوٚمُت یہِ۔ فار ایگزامپل، I اوس فٔسٹ پٔرسَن، اَتھ سۭتۍ اوس لَگان شَل، I will meet him later. It will rain tomorrow. کی ٹٔرمہٕ اگر تُہۍ وٕچھِو، کی ٹٔرمہٕ کیٛاہ فیوٗچر سِمپلٕچ؟ ٹُمارو، پگاہ۔ Next month, next year. ٹھیٖک چھا؟ یِم گٔے کی ٹٔرمہٕ۔ ییٚمہِ ساتہٕ تُہۍ وٕچھِو، سُہ چھُ وٕچھُن، یہِ ہسا چھُ کیٛاہ؟ Future simple. گوٚو، اَتھ سۭتۍ چھِ لگان سبجکٹ، یِم گٔے سبجکٹ، وِل، شل، تہٕ بیٚیہِ چھُ لگان verb in the first form۔ ٹھیٖک چھا؟ I will meet, meet، ہاں، میٖٹ کیٛاہ چھُ؟ First form. ٹھیٖک چھا؟ شُکریہ، آز گوٚو یہِ ویٖڈیو بوٚڑ پہن تہٕ آز گوٚو یُتُے حظ۔